ییٚلہِ قیامت بپا گژھِ، یِم نمازِ قدردان آسن نہٕ کینٛہہ، یِمو نمازِ ہٕنٛز پابندی کٔرمٕژ آسہِ نہٕ کینٛہہ، تۄہہِ چھا پتہ تِہُنٛد انجام کیٛاہ آسہِ؟ رسول اللہ صلی اللہ علیہ وسلمو فرموو، یا تہِ وۄتھن تِم فرعونس سۭتۍ، یا تہِ وۄتھن قارونس سۭتۍ، یا تہِ وۄتھن ہامانس سۭتۍ، یا تہِ وۄتھن ابی ابن خلفس سۭتۍ۔ یِمنٕے ژورن سۭتۍ آسہِ یِہُنٛد انجام۔ یِم علماء محدثین چھِ، تِم کرن بیان، دپان نبی علیہ الصلوۃ والسلامو فرموو، یا تہِ وۄتھن فرعونس سۭتۍ، یا تہِ وۄتھن ہامانس سۭتۍ، یا تہِ وۄتھن قارونس سۭتۍ، یا تہِ وۄتھن ابی ابن خلفس سۭتۍ۔ یِمے ژور اشخاص کیازِ کٔرِکھ بیان؟ فرعونس سۭتۍ وۄتھن تِم، یِم عذر بناین، دپان أسۍ ٲسۍ بڑٮ۪ن بڑٮ۪ن عہدن پٮ۪ٹھ فٲیز، أسۍ ٲسۍ بادشاہ، أسۍ سمجھو تِم ٲسۍ بادشاہ، تِم ٲسۍ بڑٮ۪ن عہدن پٮ۪ٹھ فٲیز، تِم ٲسۍ بادشاہ پننہِ وقتٕکۍ، عمرا پننہِ وقتٕکۍ، سلاطین پننہِ وقتٕکۍ۔ پتہٕ بناین عذر پنٕنۍ بادشاہیت، پتہٕ بناین عذر پنٕنۍ سلطنت۔ اسہِ ما آو سلطنت کیو امورو پٮ۪ٹھ وقت کہِ أسۍ پرہاو زانٛہہ نماز؟ نبی علیہ الصلوۃ والسلام سُنٛد اشارٕ چھُ کہِ تِمن اشخاصن ہُنٛد انجام آسہِ فرعونس سۭتۍ، یِم بادشاہیت عذر بناین نماز نہ پرنس، یِم عذر بناین ملازمت پنٕنۍ، یِم عذر بناین پوسٹ پنُن، دپن أسۍ ٲسۍ دفترس منٛز آوٕرۍ، تس کاغذی کٲم، از چھا نوکری کرٕنۍ سہل؟ اتہِ نہ حض وقتٕے یِوان۔ یِم عذر بناین ملازمت، تِم وۄتھن ہامانس سۭتۍ۔ ہامان اوس ساروی کھۄتہٕ بوٚڑ مُلٲزِم فرعون سٕنٛدِس کورٹس منٛز۔ ساروی کھۄتہٕ بوٚڑ مُلٲزِم اوس یہِ فرعون سٕنٛدِس کورٹس منٛز۔ حق آو أمِس سمجھ، صحیح کتھ آیہِ أمِس سمجھ، مگر أمِس بنے ملازمت عذر حق قبول کرنس منٛز۔ دوٚپُن، تیٚلہِ چھِ مےٚ ملازمت ترٛاوٕنۍ، تیٚلہِ ہٮ۪کہٕ بہٕ حق قبول کٔرِتھ، ورنہ اگر بہٕ مُلٲزِم چھُس ییٚمہِ کورٹُک، تیٚلہِ چھُ مےٚ تی مانُن یہِ سلطنت ونان چھِ، یہِ کورٹ میون ونان چھُ۔ أمِس بنے پنٕنۍ ملازمت عذر حق قبول کرنس منٛز۔ ییٚمِس از تہِ ملازمت عذر بنہِ، ییٚمِس از تہِ ملازمت عذر بنہِ، دپہِ، وۄنۍ کتہِ چھُ مےٚ فرصت ملازمت پٮ۪ٹھ بہٕ کرٕ رۄبہٕ سٕنٛز عبادت، تٔمۍ سُنٛد انجام آسہِ أمۍ سٕے ہامانس سۭتۍ، یُس عذر بنایہِ پنٕنۍ ملازمت تہٕ پنُن جاب، یُس عذر بنایہِ پنٕنۍ دولت، پنٕنۍ تجارت، پنُن بزنس۔ دپہِ، مےٚ آیہِ نہٕ فرصتٕے، بہٕ ترٛووُس نہٕ پنٕنۍ تجارتن یَلَے، پنٕنۍ کارٕبارن، دُکانن بہٕ ترٛووُس نہٕ یَلَے۔ أمۍ سُنٛد انجام آسہِ قارونس سۭتۍ۔ تٔمۍ کوٚر پوٗرٕ زندگی دولت جمع، مگر یہِ دولت بکار لٔجِس نہٕ، کُنے لٔجِس نہٕ یہِ دولت بکار۔ روایتن منٛز چھُ کہِ أمِس آسہٕ واریاہن اوٗنٹن پٮ۪ٹھ آسان خزانن ہٕنٛز کۄنٛزٕ، ییٖژاہ دولت ٲس اللہ تعالیٰ ہن أمِس دِژمٕژ۔ پتہٕ ییٚلہِ أمِس موسیٰ علیہ السلام گوٚو، دوٚپنَس، "وَلہٕ سا، ژٕ دِ اَمہِ مالہٕ منٛز رۄبہٕ سُنٛد حصہٕ۔" أمۍ دوٚپ، "کُس مال؟ یہِ چھُ مےٚ پننہِ محنتہٕ سۭتۍ کمومُت، یہِ چھُ مےٚ پننہِ قوت سۭتۍ کمومُت، یہِ چھُ مےٚ پننہِ تگن گٔری سۭتۍ کمومُت، اَمہِ منٛز تہِ رۄبہٕ سُنٛد حصہٕ؟ بہٕ چھُس اِنکار کران۔" اللہ تعالیٰ ہن دیُت زٔمیٖنَس حُکُم، "فخسفنا به وبداره الأرض"، زٔمیٖن گٔے شق، یہِ گوٚو زٔمیٖنَس اندر دٔسِتھ، یِم خزانن ہٕنٛز کۄنٛزٕ وۄنٛزٕ ہٮ۪تھ گوٚو یہِ زٔمیٖنَس منٛز دٔسِتھ۔ بعض علماء چھِ فرماوان، قیامت یوٚتام بپا گژھِ، توٚتام روزِ سُہ زٔمیٖنَس منٛز بۄن بۄن وسان، یوٚتام قیامت بپا گژھِ۔ سُہ چھُ وسان اکھ اکھ گِرہ زٔمیٖنَس بۄن، سُہ چھُ وسان زٔمیٖنَس تل، قیامت کِس صُبحس تام روزِ تٔمِس عذاب یِہوٚے۔ اور یُس عذر بنایہِ پنٕنۍ تجارت، تٔمۍ سُنٛد انجام آسہِ قیامت کہِ دۄہ أمۍ سٕے سۭتۍ۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم إنا نسألك علما نافعا وعملا متقبلا ورزقا حلالا طيبا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. تمام قسمٕکۍ حمد و ثنا، بزرگی و برتری، از ازل تا ابد اللہ تعالیٰ ہس سزاوار، یُس اللہ تعالیٰ خالق و مالک ییٚمہِ کائناتُک، یُس اللہ تعالیٰ رزق رسا تہٕ مشکل کشا ییٚمہِ کائناتُک، مدبر تہٕ منتظم ییٚمہِ پوٗرٕ کائناتُک۔ درود تہٕ سلام ٲسِن سٲنِس رہبر اعظم، مرشد اعظم، امام اعظم محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ تِمن متعلق فرماوان، لقد كان لكم في رسول الله أسوة حسنة۔ نبی علیہ الصلوۃ والسلام چھِ تُہنٛدِ خٲطرٕ بہترین نموٗنہٕ، کٲمل نموٗنہٕ۔ اللہ تعالیٰ دِیِن اَسہِ تِہنٛدِس طریٖقس پٮ۪ٹھ زندگی گُزارنُک توفیق۔ حمد و ثنا تہٕ درود و سلام بعد، پٔتمِس جمعہس اندر کٔر اَسہِ کُنہِ حدس تام وضاحت، نمازِ ہٕنٛز اہمیت کۭژ زیادٕ چھِ اسلامس اندر، اور قرآن و سنت کوٗتاہ زیادٕ چھُ اتھ پٮ۪ٹھ زور دِوان۔ رۄب دِیِن اَسہِ توفیق پنجہِ وقت نماز پرنُک۔ أزکِس جمعہس اندر وٕچھو أسۍ نمازِ باجماعتٕچ اہمیت کۭژ زیادٕ چھِ، اور اتھ سۭتۍ سۭتۍ وٕچھو امِچ فضیلت کیٛاہ چھِ۔ قرآن مقدسٕچ یۄس مےٚ آیہِ مبارکہ تلاوت کٔر خطبہ مسنونس اندر، یہِ چھُ سورۃ البقرہٕچ 340ہِم آیت۔ اللہ تعالیٰ فرماوان، وَأَقِیمُوا الصَّلَاةَ وَآتُوا الزَّکَاةَ وَارْکَعُوا مَعَ الرَّاکِعِینَ۔ تُہۍ کٔرِو نماز قٲیِم، بیٚیہِ دِیِو پننِس مالس زکوٰۃ، وَارْکَعُوا مَعَ الرَّاکِعِینَ، بیٚیہِ کٔرِو رکوع کرن والٮ۪ن سۭتۍ رکوع۔ رکوع کرن والٮ۪ن سۭتۍ رکوع کرنُک مطلب گوٚو نماز پٔرِو جماعت سان، نماز پٔرِو مسجدِ اندر۔ نماز ہیٚکہِ مسلمان گرِ تہِ پٔرِتھ، مگر فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، صلاة الجماعة تفضل على صلاة الفذ ب27 درجة۔ تۄہہِ چھا پتہ باجماعت نماز پرنٕچ فضیلت کیٛاہ چھِ؟ باجماعت نماز پرٕنۍ چھِ 27 گُنا افضل انفرٲدی نمازِ نِش۔ ییٚلہِ انسان منفرد چھُ نماز پران، ییٚلہِ انسان تنہا چھُ نماز پران، امہِ نمازِ کھۄتہٕ چھُ 27 گُنا افضل سُہ پرِ باجماعت نماز۔ یہِ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ حالت کیٛاہ آسہِ؟ خوف آسہِ، خوفٕکۍ حالات آسہِ نا یا امنٕکۍ حالات آسہِ؟ سردی آسہِ یا گرمی آسہِ؟ مسلمانس چھُ حکم، بغیر شرعی عذر ہیٚکہِ نہٕ سُہ گرس منٛز فرض نماز پٔرِتھ کینٛہہ۔ سنتن ہُنٛد اہتمام گوٚو گرِ۔ حدیث چھُ، پنٕنۍ گرٕ مہ بنٲیہُکھ قبرستان۔ پننٮ۪ن گرن اندر ٲسۍزیو نماز پرنُک اہتمام کران۔ تُہۍ ہیٚکِو گرن اندر سنت پٔرِتھ، نوٲفل پٔرِتھ، مگر یوٚتام زن تعلق چھُ فرض نمازن ہُنٛد، فرض رکعتن ہُنٛد، لازمی طور چھِ یِم فرض رکعت تۄہہِ مسجدِ اندر پرنہِ، سوائے گژھِ نہٕ کانٛہہ شرعی عذر آسُن۔ اگر شرعی عذر اوس، تتھ صورتس منٛز چھُ اسلام تیٚلہِ تۄہہِ چھوٗٹ دِوان۔ اسلام چھُ تتھ صورتس منٛز تۄہہِ آسٲنی دِوان۔ اصوٗل چھُ المشقة تجلب التیسیر۔ مشقت چھِ پانس سۭتۍ آسٲنی انان۔ اسلام چھُ آسٲنی ہُنٛد دیٖن۔ اسلام چھُنہٕ پننٮ۪ن مانن والٮ۪ن ہٕنٛدِ خٲطرٕ مشکلات کھڑا کران کینٛہہ۔ اسلام چھُ پننٮ۪ن مانن والٮ۪ن ہٕنٛدِ خٲطرٕ آسٲنی پٲدٕ کران۔ بغیر شرعی عذر چھے لازمی طور فرض نماز پرٕنۍ مسجد منٛز۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ تِمن نِش اکھ نابینا صحابی آو، ییٚمِس ناو اوس عبداللہ ابن ام مکتوم۔ سٲری پٔرِو رضی اللہ تعالیٰ عنہ۔ عبداللہ ابن ام مکتوم رضی اللہ تعالیٰ عنہ آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، سُہ کوٹھ چھُ نابینا۔ مےٚ نہ حض چھَنہٕ چشمن بینٲیی کینٛہہ، مےٚ دِیِو اجازت، بہٕ پرٕ ہا گرے نماز۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرموس، اے عبداللہ ابن ام مکتوم، ژےٚ چھُے اجازت، نابینا چھُکھ چشمو، ژےٚ چھُے اجازت۔ روایتن منٛز چھُ، ییٚلہِ أمۍ پنٕنۍ قدم مجلس منٛز نٮ۪بر کُن نی، أمِس دیُت واپس ندا محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمس، اے عبداللہ، اے میانہِ یارٕ، مےٚ وَن، ژٕ چھُکھا کنو بوزان بانگ؟ عرض کوٚرُن، دوٚپُن، کنو چھُس، گوشو چھُس بانگ بوزان، یا رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، تیٚلہِ پٔرۍ زِ مسجد منٛزٕے نماز۔ تیٚلہِ ہسا پٔرۍ زِ مسجد منٛز نماز۔ اگر کنو آذان بوزان، أسۍ تہِ چھِ کنو آذان بوزان، أسۍ تہِ چھِ گوشو آذان بوزان، امہِ باوجود چھِنہٕ ٹس سے مس گژھان، أسۍ چھِنہٕ پنٕنۍ قدم انان مسجدِ اندر۔ أسۍ چھِ دُکانن پٮ۪ٹھ آوٕرۍ، أسۍ چھِ کاربٲری منڈین پٮ۪ٹھ آوٕرۍ، أسۍ چھِ گرن اندر آوٕرۍ، أسۍ چھِ باغن تہٕ زٔمیٖنن پٮ۪ٹھ آوٕرۍ آسان۔ مؤذن چھُ آلو دِوان، حی علی الصلاۃ، حی علی الفلاح۔ مسلمان چھُ مؤذن سُنٛد آلو بوٗزِتھ تہِ مؤذن سُنٛد یہِ ندا کران نظر انداز۔ عبداللہ ابن ام مکتومس فرمووُکھ، اگر ژٕ اذان چھُکھ بوزان، ژٕ پَر مسجد منٛز۔ روایتن منٛز چھُ، أمۍ کوٚر پنُن گۄڈٕنیُک عذر پیش۔ عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، سُہ کوٹھ چھُ نابینا۔ رۄبس ٲسۍزیو دعا منٛگان، اے رۄبا، چشمن ہٕنٛز بینٲیی تہٕ کۄٹھٮ۪ن ہُنٛد ہوش پوشناو۔ رسول کریم ٲسۍ دعا منٛگان صلی اللہ علیہ، اللہم انی اعوذ بک من العجز والکسل۔ نبی علیہ السلام ٲسۍ کہالت نِش، عجز نِش، نوتوٲنی نِش اللہ تعالیٰ ہس پناہ منٛگان۔ رۄبس گژھِ منٛگُن، رۄبا، یوٚتام پننیو کۄٹھیو چھِ، توٚتام تھاو دُنیاہس منٛز باقٕے۔ ییٚلہِ أسۍ عیالس پٮ۪ٹھ تہِ بوج بنو، بلکہِ پنُن وجوٗد باسہِ مےٚ پانے زٔمیٖنس پٮ۪ٹھ بوج، رۄبا، تمہِ ساتہٕ چھُ زٔمیٖنُک بٔنِم حصہٕ سانہِ خٲطرٕ بہتر۔ اسہِ پٲوزِ نہٕ کٲنٛسہِ پٮ۪ٹھ، اسہِ تھٲوزِ پننیو کۄٹھیو توٚتام، یوٚتام یتھ دُنیاہس منٛز چھِ۔ بیٚیہِ پوشنٲوزِ چشمن ہٕنٛز بینٲیی۔ یہِ چھِ عظیٖم نعمت، چشمن ہٕنٛز بینٲیی۔ امِچ قدر چھِ تِمن، یِم امہِ بینٲیی نِش محروٗم۔ نعمتٕچ قدر چھِ تیٚلہِ یِوان، ییٚلہِ یہِ نعمت اللہ تعالیٰ چھُ چھینان۔ جسمس منٛز چھُ اکھ لۄکٕٹ مۄکٕٹ نعمت، یتھ کُن نہٕ اسہِ زانٛہہ توجہ چھُ گژھان، سُہ گوٚو یہِ نم۔ نم چھِ لۄکٕٹ نعمت اسہِ نزدیٖک، مگر اگر تُہۍ نمٕچ اہمیت پٔرِو، تُہۍ ؤنِو یِم سٲنۍ میڈیکل ڈاکٹرز چھِ، تُہۍ ؤنِو تِمن کہِ نمٕچ اہمیت کۭژ زیادٕ چھِ۔ اگر کٲنٛسہِ یِم نم آسنٕے نہٕ، میوٚنٛد چھِ بیمٲرۍ اکھ، رۄب دِیِن امہِ بیمارِ نِش نجات۔ ییٚمِس میوٚنٛد چھُ گژھان، ییٚمِس یہِ بیمٲرۍ چھِ گژھان، أمِس چھِ نم پٮ۪وان ؤسۍ۔ پتہٕ پرٛژھِو تُہۍ تٔمِس میٚنٛدِ لدس، دپُس، ییٚلہِ ژٕ منٛزٕ چھُکھ سٕژن تُلنہٕ خٲطرٕ پنُن اتھٕ برونٛہہ کُن بڑاوان، ژٕ چھُکھا سٕژن ہٮ۪کان پننہِ اتھٕ تُلِتھ؟ اتھٕ آسنہٕ باوجوٗد چھُس نہٕ قوت آسان سٕژن تُلنٕچ کِہیٖنۍ۔ یہِ چھِ نمٕچ اہمیت۔ یہِ چھِ لۄکٕٹ اکھ نعمت۔ امام طاووس، سٲری پٔرِو رحمت اللہ، سُہ ییٚلہِ کعبہ گوٚو، پتہٕ اوس طواف کران، دورانِ طواف اوس ننوڑے کران طواف۔ آز چھُ ماربل لٲگِتھ سٲرسٕے مطافس۔ تمہِ ساتہٕ اوس پتھرِ پٮ۪ٹھ پٮ۪وان طواف کرُن۔ ممکن چھُ سیٚکلِس مٲدانس پٮ۪ٹھ آسہِ ہا طواف پٮ۪وان کرُن۔ امام طاووسن ییٚلہِ طواف لوگ کرُن، یہِ چھُ دعا کران، ذکر کران، درود پران، قرآن پران۔ دورانِ طواف کوٚرُن دعا، دوٚپنس، اے عرشہِ کہِ آگہٕ، بہٕ چھُسے دعا منٛگان، مےٚ سوز کھۄرن ہٕنٛز چپٕنۍ۔ مےٚ چھِ ننہٕ ووڑ پکان پکان کھۄر گٔمٕتۍ زخمی، مےٚ سوز چپٕنۍ۔ بہٕ چھُسے کھۄربانُک چپنہِ ہُنٛد سوال کران۔ دپان امام طاووسن ییٚلہِ یہِ دعا کوٚر، أمۍ وُچھ پانس برونٛہہ برونٛہہ بیٛاکھ صاحب کران طواف۔ یُس طواف کران، أمۍ شوٗرمُت پننٮ۪ن شانن پٮ۪ٹھ بُزرگ انسان۔ أمۍ شوٗرمُت پننٮ۪ن شانن پٮ۪ٹھ بیٛاکھ بُزرگ، یہِ کران طواف، دعا کران، پانس کُن کران اکھ اشارٕ، أمِس بُزرگس کُن کران بیٛاکھ اشارٕ۔ امام طاووس رحمتہ اللہ علیہ تُلان تیز تیز قدم، أمِس صاحبس ونان، مےٚ ون تہٕ، یہِ کُس چھُ چانٮ۪ن شانن پٮ۪ٹھ سوار؟ یہِ لوٚگُس وننہِ، دوٚپنس، یہِ چھُ مےٚ والدِ محترم۔ یہِ کیازِ نہٕ پانہٕ کران طواف؟ امام طاووسن دوٚپُس، یہِ کیازِ نہٕ پانہٕ کران طواف؟ دوٚپنس، یہِ ہسا کرِ ہے پانہٕ طواف، یہِ چھُ کھۄرو نِش محروم تھوٚمُت رۄبِ کائناتن۔ أمِس چھُنہٕ کھۄرٕے۔ امام طاووس رُکیو تہٕ ووٚدُن امہِ پتہٕ۔ سٲنۍ سلف، امام طاووسن ووٚد۔ بیٚیہِ تُلِن اَتھٕ تھوٚد۔ دوٚپنس، میانہِ رۄبہٕ، مےٚ کریاوُے چپنہِ ہُنٛد سوال۔ یہِ حالت وٕچھِتھ چھُسن بہٕ پنُن سوال نِوان واپس۔ مےٚ تھوٚو میانٮ۪ن کھورن منٛزٕے عافیت، مےٚ چھُنہٕ کھۄربان ضروٗرت۔ مےٚ چھَنہٕ چپٕنۍ ضروٗرت، کھۄرن منٛزٕے تھوٚوُم عافیت۔ چشمن ہُنٛد گاش، یہِ چھِ عظیٖم نعمت اللہ تعالیٰ سٕنٛز۔ رۄب گژھِ یہِ نعمت پوشناوٕنۍ۔ عبداللہ ابن ام مکتوم چھُ پنُن عذر کران پیش، مےٚ حظ آسان کُنہِ ساتہٕ گرِ کانٛہہ، کُنہِ ساتہٕ چھُم نہٕ آسنٕے۔ فرمٲیس، بانگ چھُکھ بوزان، مسجد یہِ زِ۔ أمۍ کوٚر بیٛاکھ عذر پیش، دوٚپُن، درمیانس منٛز چھِ بٔڑۍ بٔڑۍ کھٔزرٕ کُلۍ، گرِ چھُم نہٕ کانٛہہ آسنٕے یُس مےٚ پانس سۭتۍ رہبر پکناوِ ہے۔ مُمکِن چھُ کھٔزرٕ کُلِس یِم چھاونہٕ، بانگ چھُکھا بوزان، مسجد یہِ زِ۔ أمۍ کوٚر عرض، مدیٖنس منٛز حظ چھِ کیٚمۍ کرٛیٖل آسان، دٔرِنٛدٕ آسان، یِم حظ واتناون یِم اِزا، مےٚ نہ حظ سۭتی آسان کانٛہہ۔ فرمٲیس، بانگ چھُکھا بوزان، مسجد یہِ زِ۔ اَمہِ پتہٕ فرمووُس محمد رسول اللہ صلی اللہ علیہ وسلم، فرمٲنس، اے عبداللہ، امہِ باجماعت نمازِ ہٕنٛز چھِ ییٖژ اہمیت، دِلہِ مُبارک چھُ یژھان اکہِ دۄہ بناوہُن کانٛہہ امام، بیٛاکھ بناوہُن مؤذن، پانہٕ نیرِ بستی کُن گشتس۔ محمد رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ مؤذن آذان آسہِ دِوان، یِم صاحب آذان بوٗزِتھ آسن رۄب سُنٛد آلو کران نظر انداز، تِہنٛدٮ۪ن گرن دی نار محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِہنٛدٮ۪ن گرن دی لٔش رسول کریم صلی اللہ علیہ وسلم۔ گوٚو، بلا عذر ہیٚکہِ نہٕ مُسلمان فرض نماز گرِ پٔرِتھ۔ لازمی طور چھُ فرض نماز خٲطرٕ أکِس مُسلمانس کوٚت یُن؟ مسجد اندر۔ أسۍ چھِ عام حالتن منٛز تہِ نماز کتہِ پران؟ گرن منٛزٕے۔ نہ چھُ کانٛہہ عذر آسان، کانٛہہ معقول عذر تہِ چھُنہٕ اَسہِ آسان، تیٚلہِ تہِ چھِ أسۍ فرض نماز پران گرن منٛز جلدی موٗجوٗب، دپان وۄنۍ دِمو سجدٕ ییٚتہِ۔ یہِ چھُ دۄہس آسان کٲم کران کھڑا، شامن یُتھُے مسجد اندر گژھنہٕ چھُ آسان أمِس وقت، امہِ ساتہٕ چھُ یہِ دپان مےٚ چھَنہٕ ہٮ۪کتھٕے، وۄنۍ گوٚو بہتر وۄنۍ پرٕ بہٕ گرے۔ بغیر شرعی عذر ہیٚککھ نہٕ گرِ نماز پٔرِتھ۔ صحابہ کرن بیان، دپان نبی علیہ الصلوۃ والسلام سٕنٛدِس مبارک دورس منٛز ییٚلہِ أسۍ منافق پرٛزناوُن آسہِ ہے، أسۍ ٲسِن کینٛہن علاماتو سۭتۍ یہِ منافق پرٛزناوان۔ نمبر 1، یہِ منافق چھُ لعنہٕ طعن کران زیادٕ۔ أسۍ ٲسِن منافق پرٛزناوان امہِ علامتہٕ سۭتۍ ییٚلہِ یہِ لعنہٕ طعن کرِ۔ گوٚو، منافقس چھِ اکھ علامت یہِ، یہِ چھُ اکثر لعن طعن کران۔ اللہ تعالیٰ بچٲیِن امہِ نِش۔ لعنتُک معنی گوٚو رۄبہٕ سٕنٛدِ رحمت نِش روز محروم۔ ییٚمِس یہِ ونان چھُ، اگر یہِ امہِ لعنتُک مستحق اوس نہٕ، یہِ لعنت چھُ واپس الٹہٕ لوٹان أمِسٕے پٮ۪ٹھ، ونن وٲلِس پٮ۪ٹھ۔ رسول کریم صلی اللہ علیہ وسلم ییٚلہِ معراج کوٚر، پتہٕ فرموو خواتیٖنن کہِ تُہۍ ٲسۍزیو عمل کران، مےٚ ہسا وٕچھوٕ تُہۍ اکثر جہنمس اندر۔ پتہٕ کٔرِہکھ وجوہات تہِ بیان، تُہۍ کیازِ وٕچھوٕ مےٚ کثرت سان جہنمس اندر؟ یہِ تہِ فرموہکھ اکھ وجہ کہِ تُہۍ چھِو کثرت سان لعنتُک لفظ استعمال، تُہۍ چھِو لعنت طعن زیادٕ کران۔ گوٚو، أسۍ گژھو نہٕ لعنت طعن زیادٕ کرٕنۍ کینٛہہ۔ صحابہ کران بیان، نبی علیہ السلام سٕنٛدِس مبارک زمانس منٛز ییٚلہِ اَسہِ منافق اوس پرٛزناوُن آسان، أسۍ ٲسۍ پرٛزناوان اَمہِ ذٔریعہٕ کہِ یہِ اوس لعن طعن کران زیادٕ۔ نمبر اکھ۔ نمبر زٕ، أسۍ کِتھ پٲٹھۍ ٲسِن منافق پرٛزناوان؟ یہِ اوس اکثر یُس أمۍ سُنٛد مال اوس آسان، یہِ اوس لوٗٹ کھسوٗٹُک مال آسان۔ ظُلمن تہٕ جبرن اوس أمۍ بیٚیِس آسان مال ہڑپ کوٚرمُت۔ اَسہِ اوس فِکرِ تران، یہِ گژھِ منافق آسُن، یُس بیٚیِس ظُلمن تہٕ جبرن مال ہڑپ کرِ۔ یہِ گژھِ منافق آسُن۔ ظُلمن تہٕ جبرن ییٚمۍ بیٚیِس مال ہڑپ آسہِ کوٚرمُت۔ رسول کریمو فرمو صلی اللہ علیہ وسلم، تِمو کوٚر بیان، ییٚمۍ صاحبن منٛز اتھس برابر پننِس مسلمان بٲیِس آسہِ زٔمیٖن کھیٚمٕژ ظُلمن جبرن، قیامت کہِ دۄہ ترٛاوٮ۪س ستن زٔمیٖنن ہُنٛد طوق نٲلۍ رب العالمین۔ ییٚمۍ منٛز اتھس برابر، یتھ باشتس، أکِس باشتس برابر ییٚمۍ کٲنٛسہِ زٔمیٖن ظُلمن یا جبرن کھیٚمٕژ آسہِ، تٔمِس ترٛاوِ ستن زٔمیٖنن ہُنٛد طوق اللہ تعالیٰ نٲلۍ۔ وۄنۍ کوٗتاہ مسلمان گژھِ امہِ حوالہٕ محتاط آسُن۔ صحابہ کرن بیان، أسۍ ٲسِن منافق پرٛزناوان، أمۍ اوس آسان ظُلمن جبرن لوٗکن ہُنٛد مال کھیوٚمُت۔ نمبر ترٛےٚ، أسۍ کِتھ پٲٹھۍ ٲسِن، کٕمو علاماتو ٲسِن منافق پرٛزناوان؟ أسۍ ٲسِن یِمو علاماتو منافق پرٛزناوان۔ منافق ٲسۍ اکثر روزان مساجدو نِش دوٗر۔ یِم ٲسۍ نہٕ مساجدن اندر یِوان زیادٕ۔ اگر یِہوٚے سکیل لاگو أزکِس مسلمانس، ییٚتہِ کۭتیاہ منافق نیرن تیٚلہِ؟ اتھ چھُ انگلشس منٛز أسۍ ونان، nearer the church, farther from the prayer۔ ییٚتہِ یُس زیادٕ مسجد چھُ نزدیٖک آسان، سُہ چھُ تیوٗتاہ زیادٕ دوٗر مسجد آسان، سُہ چھُنہٕ زٕہٕنۍ یِوان مسجد۔ ییٚمِس مسجد ہٕنٛز سلام تہِ چھِ گرِ اندر کنہِ بِہِتھ کنن تام واتان، سُہ تہِ چھُنہٕ مسجد یِوانٕے۔ منافقہٕ سٕنٛز علامت، مسجد قریب آسنہٕ باوجوٗد چھُنہٕ یہِ مسجد یِوان، یہِ چھُ مسجد نِش روزان دوٗر۔ صحابہ دپان، أسۍ ٲسِن امہِ علامتہٕ تہِ منافق پرٛزناوان۔ وۄنۍ گوٚو، اگر کُنہِ ساتہٕ سُہ نٮ۪مازِ اندر یی ہے تہِ، تیٚلہِ اوس یہِ آسان ٲخری رکعتن منٛز شٲمِل گوٚمُت۔ منافق اوس آسان تیٚلہِ ٲخری رکعتن منٛز شٲمِل گوٚمُت۔ یہِ اوس ٲخری رکعتن منٛز یِوان۔ یا آسہِ ٲخری اکھ رکعت باقٕے، یا آسن ٲخری زٕ رکعت باقٕے، یہِ اوس گژھان شٲمِل باجماعت نٮ۪مازِ منٛز۔ تُہۍ کٔرِو انداز، صحابہ کٔمِس ٲسۍ تصور کران منافق؟ یُس نہٕ ابتداہس منٛزٕے یِوان اوس مسجد کِہیٖنۍ، یِوان اوس، مگر ٲخری رکعت اوس پتہٕ مسجد اندر رٹان۔ أمِس تہِ ٲسۍ صحابہ تصور کران، یہِ تہِ چھُ منافق، یہِ تہِ چھُ منافق۔ اگر یِہوٚے سکیل أسۍ پننٮ۪ن مسلمانن پٮ۪ٹھ فٹ کرو، تیٚلہِ چھِ ییٚتہِ مےٚ باسان 99% یِم اتھ لسٹس منٛز یِن، اتھ زمرس اندر یِن۔ کیازِ ییٚتہِ چھُیی نہٕ باجماعت نٮ۪ماز پرنُک اہتمام۔ ییٚتہِ چھُنہٕ باجماعت نٮ۪ماز پرنُک سُہ شوق تہٕ ذوقٕے اَسہِ اندر۔ رمضان کِس رٮ۪تس منٛز چھُ کُنہِ حدس تام باجماعت نٮ۪ماز پرنُک شوق غٲلب گژھان مُسلمانس۔ رمضان تہِ چھُ نیران، یہِ شوق تہِ چھُ زٲیِل أمۍ سُنٛد أتھۍ سۭتۍ گژھان۔ ییٚلہِ أسۍ پنٕنۍ اسلاف چھِکھ نا وٕچھان، کینٛہہ مثال دِمہو تۄہہِ بہٕ، تۄہہِ یی یہِ کتھ اصل پٲٹھۍ سمجھ۔ ییٚلہِ أسۍ پنٕنۍ اسلاف چھِکھ وٕچھان، عدی بن حاتم رحمۃ اللہ علیہ۔ عدی بن حاتم رحمۃ اللہ علیہ چھِ فرماوان، دپان، مےٚ پننِس زمانس اندر آسہِ نہٕ کٕہٕنۍ وقت سُہ، کٕہٕنۍ وقت آسہِ نہٕ سُہ، ییٚمہِ ساتہٕ نہٕ بہٕ آزانہِ برٛونٛہہ اوسُس آسان وضوٗ کٔرِتھ مسجدِ منٛز پرٛاران۔ یعنی آزان ٲسۍ وُنہِ گژھنَے آسان، مےٚ اوس آسان وضوٗ بنٲوِتھ تھوٚمُت، بہٕ اوسُس مسجدِ منٛز آسان نٮ۪مازِ ہٕنٛدِس انتظارس۔ اور عدی بن حاتم رحمۃ اللہ علیہ علاوٕ سعید بن مسیب رحمۃ اللہ علیہ، امام ذہبی سٕنٛز کتاب سیر اعلام النبلاء، سعید بن مسیب رحمۃ اللہ علیہ متعلق چھُ دپان، یہِ اوس پانے فرماوان، دپان اوس، 40 ؤری ہٮ۪تھ چھَنہٕ کٕہٕنۍ سۄ نٮ۪ماز یۄس مےٚ باجماعت چھِ پٔرمٕژ تکبیٖرِ تحریمہ سان۔ 40 ؤری ہٮ۪تھ چھَنہٕ مےٚ کٕہٕنۍ نٮ۪ماز فوت گٔمٕژ تکبیٖرِ تحریمہ ہٮ۪تھ چھِ مےٚ سارے نٮ۪ماز 40 ؤرین باجماعت پرِمٕژ۔ اَسہِ چھُ معموٗلی کھورس اژان کوٚنٛڈ تہٕ أسۍ چھِ ہفتہٕ وادن نٮ۪مازٕے ترٛاوان۔ اَسہِ چھُ معموٗلی تپھ کھسان، کلہٕ دود کران، یٔڈ دود کران، أسۍ چھِ 10 دۄہن، 15 دۄہن مسجد یُن ترٛاوان۔ اَسہِ چھِ مٔنٛزۍ ٹۄپہِ پٮ۪ٹھ چھِ أسۍ مسجد یُن بنٛد کران۔ 40 ؤری ہٮ۪تھ چھَنہٕ ییٚمِس صاحبس پننہِ زندگی منٛز نٮ۪ماز فوت گٔمٕژ، تکبیرِ تحریمہ ہٮ۪تھ چھِ أمۍ نٮ۪ماز باجماعت رٔٹمٕژ۔ یِتھے پٲٹھۍ چھُ اَسہِ سلفو منٛز گُزریومُت ربیعہ بن یزید رحمۃ اللہ۔ ربیعہس متعلق چھُ دپان، 40 ؤری ہٮ۪تھ ییٚلہِ تہِ مؤذنن صبحٕچ اذان دِژ، ییٚلہِ تہِ بٲنگۍ صبحٕچ اذان دِژ، بٲنگِس برونٛہہ اوسُس بہٕ 40 ؤری ہٮ۪تھ آسان مسجدِ اندر موجود۔ یعنی بٲنگِس برونٛہہ اوسُس بٕے آسان ووتمُت کوٚت؟ مسجدِ اندر۔ مےٚ پتہٕ اوس مؤذن یِوان۔ اور یہِ عمل چھُ مےٚ قریباً قریباً 40 ؤرین ہٕنٛز یاد۔ گوٚو، 40 ؤرین چھَنہٕ أمۍ صاحبن تقریباً تقریباً باجماعت نٮ۪ماز ترٲومٕژ۔ امام اعمش رحمۃ اللہ علیہ، ییٚمِس متعلق امام وکیع رحمہ اللہ فرماوان، امام وکیع رحمہ اللہ أمِس متعلق فرماوان، دپان، امام اعمش چھُنہٕ مےٚ زٕہٕنۍ وُچھمُت پننہِ زندگی منٛز۔ امامن کیٛاہ پھِر سلام تہٕ یہِ کیٛاہ گوٚو کھڑا، أمِس کیٛاہ ٲس اکھ رکعت باقٕے روٗزمٕژ۔ مانا گوٚو، مےٚ چھُنہٕ زندگی منٛز یہِ زٕہٕنۍ وُچھمُت کہِ أمِس کیٛاہ آسہِ کانٛہہ رکعت روٗزمٕژ۔ امامس نِش کیٛاہ آسہِ أمِس کانٛہہ رکعت مِس گٔمٕژ، پتہٕ کیٛاہ آسہِ کھڑا گٔژھِتھ سۄ رکعت کیٛاہ آسہِ یہِ ادا کرٕنۍ۔ یہِ اوس آسان گۄڈَے مسجدِ اندر ووتمُت، امہِ پتہٕ اوس امامس سۭتۍ مکمل پٲٹھۍ جماعت ادا کران۔ مےٚ چھُنہٕ زندگی منٛز کٕہٕنۍ سُہ وقت یاد أمِس کیٛاہ آسہِ کانٛہہ رکعت امامس نِش چھوٗٹیمٕژ۔ امام وکیع رحمہ اللہ أمِس متعلق فرماوان۔ یِتھَے پٲٹھۍ ربیعہ بن خثیم رحمہ اللہس متعلق چھُ دپان، أمِس گٔے فالج۔ أمِس گٔے فالج، اکھ پاس گوٚو، اکھ سایڈ گوٚو أمِس مفلوج، بیکار گوٚو اکھ سایڈ۔ پتہٕ آے امامس نِش پنٕنۍ یِم محب ٲسۍ، یِم آے أمِس نِش، اے امام، وۄنۍ تہِ گوٚوٕ تۄہہِ اکھ سایڈٕے بیکار۔ تُہُنٛد مسجد یُن چھُ واریاہ مُشکِل۔ بہتر چھُ أسۍ کرو گرس منٛزٕے کانٛہہ جاے تُہنٛدِ خٲطرٕ مُقرر، تُہۍ ٲسِو أتی پران نٮ۪ماز۔ دپان، یہِ لوٚگ عرض کرنہِ، دوٚپنکھ، تُہۍ چھِوا ونان گرس منٛز کرو چانہِ خٲطرٕ کانٛہہ جاے مُقرر تہٕ ژٕ پر تتٮ۪ن نٮ۪ماز؟ مگر مےٚ چھُ انتہٲیی زیادٕ شرم یِوان کہِ اللہ تعالیٰ سُنٛد منٲدی کیٛاہ دی ناد، سُہ وَنہِ، "حی علی الصلاۃ، حی علی الفلاح۔" بہٕ کیٛاہ نیرٕ نہٕ پننہِ گرِ منٛز نٮ۪بر تہٕ بہٕ کیٛاہ واتہٕ نہٕ مسجد؟ مےٚ چھِ شرم یِوان۔ پتہٕ ٲسۍ زٕ نفر أمۍ سٕنٛدِ خٲطرٕ مُقرر آمٕتۍ کرنہٕ۔ ییٚمہِ ساتہٕ مؤذن اوس اذان دِوان، أمِس ٲسۍ زٕ نفر انان، دپان، یِم کھۄرٕ ٲسۍ کھٔکھرِ پکان، مگر تیٚلہِ تہِ اوس مسجدِ اندر واتان۔ یہِ عمل روٗز برابر توٚتام جٲری، یوٚتام یہِ دُنیاہس منٛز زِندٕ روٗد۔ زٕ نفر ٲسۍ أمِس پکناوان کھٔکھرِ، واتناوان ٲسِس مسجد تام، تیٚلہِ تہِ اوس یہِ باجماعت نٮ۪ماز، یہِ اوس باجماعت نٮ۪ماز رٹان۔ اور أسۍ چھِنہٕ وٕچھان ییٚمہِ اُمتُک سردار، پیغمبرن ہُنٛد سردار، جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ رسول کریم صلی اللہ علیہ وسلمس متعلق عبید اللہ بن عتبہ رضی اللہ تعالیٰ عنہ کران بیان، دپان، بہٕ اوسُس اکثر گژھان حٲضری دِنہِ۔ یِمن ایامن اندر بیمار گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم، بہٕ گوس یِمن ایامن اندر تہِ حٲضرِ خدمت، بہٕ گوس یِمن ایامن اندر تہِ حٲضرِ خدمت۔ مےٚ ہسا وُچھ نبی علیہ الصلوۃ والسلامس کوٗتاہ اوس تکلیفٕچ شدت۔ حضرت عائشہ رضی اللہ عنہا چھِ فرماوان، تیٖتیٛاہ ٲسۍ بیمار، ژادرِ مبارک ٲسۍ گہے تھاوان رویس پٮ۪ٹھ، گہے ٲسۍ رویہِ مبارک پٮ۪ٹھ بۄن والان۔ حالت نزع چھِ بڑٕ سخت أکِس انسان سٕنٛدِ خٲطرٕ۔ رۄبس گژھِ ہمیشہِ منٛگُن کہِ رۄبا، مےٚ بناو سۄ گٔڑی سہل تہٕ آسان۔ ٲخری گٔڑی بناو اَسہِ سہل تہٕ آسان۔ یہِ گٔڑی چھِ واریاہ کرٛیٖٹھ آسان، یہِ گٔڑی چھِ واریاہ مُشکِل آسان۔ محمد رسول اللہ صلی اللہ علیہ وسلمو کوٚر بیان، فرمووُکھ، ییٚلہِ موتٕکۍ فرشتہٕ چھِ بندس نِش حٲضِر گژھان، اگر یہِ نافرمان بندٕ آسہِ، تۄہہِ چھا پتہ أمۍ سُنٛد روح کِتھ پٲٹھۍ چھُ قبض یِوان کرنہٕ؟ أمۍ سُنٛد روح چھُ قبض یِوان کرنہٕ، زن تہِ چھُ اکھ کپڑ پیٖسا اکھ، یِہوٚے چھُ آبس منٛز وزنٲوِتھ، امہِ پتہٕ چھُ یِہوٚے کپڑ پیٖس آمُت کنڈٮ۪ن پٮ۪ٹھ ترٛاونہٕ۔ ییٚلہِ کپڑ پیٖس اوٚدُر آسہِ، ییٚلہِ کپڑ پیٖس اوٚدُر آسہِ، پتہٕ یِیہِ کنڈٮ۪ن پٮ۪ٹھ ترٛاونہٕ، پتہٕ یِیہِ دڑٕ دِنہٕ۔ تۄہہِ گژھِ پانے انداز، کٔنٛڈۍ کیٛاہ کرن اتھ کپڑ پیٖسس، تِم کرن چھل اتھ کپڑ پیٖسس۔ یہِ کپڑ پیٖس نیرِ نہٕ سیٚدیو پدیو واپس یِمو کنڈیو منٛز۔ نبی علیہ السلامو فرمو، ییٚلہِ نافرمانس چھُ روح یِوان قبض کرنہٕ، تٔمِس چھِ یِہے حالت آسان۔ حالت نزع چھِ تٔمِس یِہوٚے آسان۔ زن تہِ چھُ کنڈٮ۪ن پٮ۪ٹھ کپڑ پیٖس، أتھۍ چھُ انسان لمان۔ ییٚلہِ اتھ لمان چھُ، ییٚلہِ اَتھ دَرٕ چھُ دِوان، یہِ چھُ ژھیٚنِتھ نیران، پھٔٹِتھ نیران یہِ کپڑ پیٖس۔ نافرمانس چھُ یِتھَے پٲٹھۍ یِوان روح قبض کرنہٕ، أمِس کۭژاہ شدتٕچ حالت چھِ یہِ آسان، سختی ہٕنٛز حالت چھِ آسان۔ اور مومِنہٕ سُنٛد روح کِتھ پٲٹھۍ چھُ قبض گژھان؟ فرمووُکھ، زن تہِ چھُ مشکیزس منٛز آب، مشکیزس آو گنٛڈ یلہٕ ترٛاونہٕ، یہِ آب آو بۄن کُن لاینہٕ۔ اور ییٚلہِ یہِ آب بۄن کُن آو لاینہٕ، اتھ منٛز چھنہٕ دِقت گژھان کٕہٕنۍ۔ مشکیزس ییٚلہِ گنٛڈ چھُ انسان کھولان، اتھ چھُ گوٚل کران بۄن کُن، یہِ آب چھُ أکسٕے درسس منٛز بۄن وسان۔ نبی علیہ السلامو فرموو، مومِنس چھُ یِتھے پٲٹھۍ روح گژھان قبض۔ اللہ تعالیٰ کٔرِن سٲنۍ حالت تہِ سہل آسان۔ ییٚمہِ ساتہٕ اسہِ روح کرِ اللہ تعالیٰ قبض، تمہِ ساتہٕ گوٚژھ اللہ تعالیٰ اسہِ أتھۍ حالتس منٛز روح قبض کرناوُن۔ آسٲنی سان گوٚژھ سون روح قبض گژھُن۔ آمین یا رب العالمین۔ یہِ حالت چھِ بڑٕ سخت آسان۔ عائشہ رضی اللہ تعالیٰ عنہا کران بیان، دپان، اُمتُک سردار اوس واریاہ زیادٕ بیمار۔ اُمتُک سردار اوس گاہے تھاوان ژادرِ مُبارک رویے مُبارکس پٮ۪ٹھ، گاہے اوس یہِ ژادرِ مُبارک تھوٚد تُلان۔ اکہِ دۄہ آو میون بوے عبدالرحمن ابن ابی بکر رضی اللہ عنہ، یہِ اوس مسواک ژاپان۔ نبی علیہ الصلوۃ والسلام چھُ أمِس رویس کُن وٕچھان۔ مےٚ کوٚر پانے انداز، شاید چھُ مسواک یژھان کرُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ کوٚر عرض، تُہۍ چھا مسواک یژھان کرُن یا رسول اللہ صلی اللہ علیہ وسلم؟ فرمٲیِم، سرِ مبارک سۭتۍ ہووُکھ اشارٕ، سرِ مبارک ہِلووُکھ۔ مےٚ توٚر پانے فکرِ، مسواک چھُ یژھان نبی علیہ السلام کرُن۔ مےٚ اوٚن مسواک تہٕ پِلنووُم، مگر بیمارِ ہٕنٛز شدت ٲس یہِ زیادٕ۔ نبی علیہ الصلوۃ والسلام سٕنٛدِ رویے مبارک تل توٚر مےٚ فکرِ، نبی علیہ الصلوۃ والسلامس چھنہٕ ییٖژاہ قوت تہِ باقٕے تِم کیٛاہ ہیٚکن مسواکس دِتھ ژاپھ۔ مےٚ کوٚر عرض، بہٕ دِما ژٲپِتھ یہِ مسواک؟ سرِ مبارک ہِلووُکھ، آ، تُہی دِیِو ژٲپِتھ۔ عائشہ رضی اللہ تعالیٰ عنہا کران بیان، مےٚ دیُت یہِ مسواک ژٲپِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان، بہٕ چھَس خۄش قسمت، ٲخری گھڑی وِزِ تہِ رلوو میون لعاب تہٕ نبی علیہ الصلوۃ والسلام سُنٛد لعابِ مبارک ربِ کائناتن۔ مےٚ دیُت مسواک ژٲپِتھ نبی علیہ السلامس، پِلنوم۔ تُہۍ وٕچھِو بٮ۪مارِ ہٕنٛز شدت کۭژ زیادٕ ٲس۔ أتھۍ بٮ۪مارِ ہٕنٛدِس شدتس منٛز چھُ اکھ دۄہ بنان۔ عائشہ رضی اللہ تعالیٰ عنہا کران بیان، دپان، غش آو محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ ییٚلہِ غش آو، امہِ پتہٕ سنبھولُکھ ہوش۔ مےٚ کوٚرُکھ آلو عائشہ، مےٚ ووٚن تہٕ مُسلمانو پٔرا نٮ۪ماز؟ مُسلمانو پٔرا نٮ۪ماز؟ مےٚ کوٚر عرض، تِم کتہِ پرن تۄہہِ ورٲے نٮ۪ماز؟ تِم صحابہ چھِ تُہنٛدۍ محب تہٕ تُہنٛدۍ مشتاق۔ تِم سٲری صحابہ چھِ مسجد نبویس اندر جمع۔ تِم چھِ تُہنٛدِس انتظارس یا رسول اللہ صلی اللہ علیہ وسلم۔ عائشہ رضی اللہ عنہا کران بیان، مےٚ ووٚنُکھ، "اَن سا وضو خٲطرٕ آب۔" یِتھِس حالتس منٛز تہِ بنایہِ وضو محمد رسول اللہ۔ یہِ چھُ پیغمبر، یہِ چھُ اُمتُک سردار۔ اُمتی دپان، "مےٚ کتھ کِس نٮ۪ماز؟" دپان، "نٮ۪مازٕے یوت چھےٚ دیٖن، بہٕ گژھٕ نٮ۪مازِ ورٲیی جنتس۔ مےٚ چھُ کٔمۍ تام ووٚنمُت، میٲنِس دامنس کٔرۍ زِ تھپھ۔" یہِ چھُ پیغمبر کریم صلی اللہ علیہ وسلم بیمارِ ہٕنٛدِس اتھ شدتس منٛز تہِ ونان، "وضو خٲطرٕ أنِو آب۔" عائشہ، وضو خٲطرٕ اَن آب۔ دپان، مےٚ کوٚر آب پیش۔ نبی علیہ الصلوۃ والسلامو بنوو اصل پٲٹھۍ وضو۔ ییٚلہِ وضو بنووُکھ، مےٚ گوٚو شک پننہِ جایہِ، مےٚ گوٚو خدشہٕ پننہِ جایہِ، وۄنۍ پرناین مُسلمانن نٮ۪ماز۔ یام قدمِ مبارک ہیٚتِکھ نٮ۪بر کُن کڑٕنۍ، غش آو محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمن آو غش، ہوش سنبھولُکھ، بیٚیہِ ووٚنُکھ، "کیٛاہ مُسلمانو پٔرا نٮ۪ماز؟" مےٚ کوٚر عرض، تِم کتہِ ہیٚکن نٮ۪ماز پٔرِتھ؟ تِم چھِ تُہنٛدِس انتظارس یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمٲیکھ، "آب أنِو، مےٚ ترٛٲیِو آب جسمِ مبارکس پٮ۪ٹھ۔" اسہِ اوٚن آب، غسل کوٚرُکھ، بیٚیہِ گٔے کھڑا، بیٚیہِ آو غش۔ ہوش سنبھولُکھ، ترٛیٚیِمہِ پھِرِ تہِ ووٚنُکھ، "کیٛاہ مُسلمانو پٔرا نٮ۪ماز؟" اسہِ کوٚر عرض، تِم حض چھِ تۄہہِ پرٛاران، تِمو نہ حض پٔر نہٕ نٮ۪ماز۔ نبی علیہ الصلوۃ والسلامو کرے اتھ موقعس پٮ۪ٹھ تہِ کوٗشش، کینٛہہ ہیٚکہِ نہٕ ؤتھِتھ۔ فرمٲیس، "عائشہ، گژھ پننِس آبا جانس کر آلو۔" دپُس، نبی علیہ الصلوۃ والسلام چھُے ونان، مُسلمان پرناوُکھ نٮ۪ماز۔ عائشہ دپان، مےٚ کوٚر عرض، سُہ چھُ رقیق القلب، تٔمِس چھُ دل نرم، ؤلِو فاروق اعظمس ونو رضی اللہ تعالیٰ۔ ؤلِو فاروق اعظمس ونو۔ اتھ پٮ۪ٹھ دِژ تھوڑا ڈانٹ نبی علیہ الصلوۃ والسلام، فرموو، یہِ تۄہہِ ؤنوٕ تی کٔرِو۔ ابو بکر صدیقس ؤنِو، مسلمان پرنٲیہُکھ نماز۔ ابو بکر صدیق سٕنٛدِس امامتس منٛز پجہِ مسلمانو کم از کم 17 نماز۔ اور أتھۍ دوران چھُ پتہٕ ابو بکر صدیق کران بیان رضی اللہ عنہ، بہٕ چھُس اکہِ دۄہ نماز پرناوان، مےٚ باسے قدمِ مبارکن ہٕنٛز آہٹ۔ مےٚ باسیو تشریف اشرف محمد رسول اللہ صلی اللہ علیہ وسلم، بہٕ چھُس مصلیٰ پٮ۪ٹھ کھڑا، مےٚ باسے قدمِ مبارکن ہٕنٛز آہٹ۔ مےٚ ہیٚتۍ پنٕنۍ قدمِ مبارک پتھ کُن کھالٕنۍ، بہٕ رُکووُس محمد رسول اللہ صلی اللہ علیہ وسلم، بہٕ رُکووُس نبی علیہ الصلوۃ والسلام۔ امہِ پتہٕ چھُ علماء فرماوان، نبی علیہ الصلوۃ والسلام گٔے نمازِ اندر شریک۔ ابو بکر صدیقن پٔر تِہنٛدِس اقتداس منٛز نماز، امتن پٔر ابو بکر صدیق سٕنٛدِس اقتداس منٛز نماز۔ یہِ چھِ نمازِ ہٕنٛز اہمیت۔ یِتھٮ۪ن حالتن منٛز تہِ چھُ نمازِ خٲطرٕ پنٕنۍ قدمِ مبارک کڑان محمد رسول اللہ صلی اللہ علیہ وسلم۔ از چھُ مسلمان دپان، نماز کیٛاہ ضروٗری؟ ہتہٕ حض، یہِ چھا ضروٗری نماز؟ صرف چھُو تُہۍ ونان دیٖن چھُ بس نماز۔ حق چھُ یی، توحید پتہٕ چھُ لازمی أکِس مسلمانس، سُہ گژھِ پنجہِ وقت نمازِ ہُنٛد پابند آسُن۔ سُہ گژھِ پنجہِ وقت نمازِ ہُنٛد پابند آسُن۔ عبداللہ ابن عمر رضی اللہ عنہ چھُ فرماوان، "امرت ان اقاتل الناس حتى يشهدوا ان لا اله الا الله وان محمدا رسول الله ويقيموا الصلاة ويؤتوا الزكاة فاذا فعلوا ذلك عصموا مني دماءهم واموالهم الا بحق الاسلام وحسابهم على الله تعالى۔" دپان، مےٚ دیُت حکم پنٕنۍ سردارن محمد رسول اللہ صلی اللہ علیہ وسلم، مےٚ دیُتُکھ حکم، لوٗکن سۭتۍ کٔرِو قتال، لوٗکن سۭتۍ کٔرِو جنگ توٚتام، یوٚتام نہٕ تِم گوٲہی دِین، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ، یوٚتام نہٕ تِم کلمہ توحیدٕچ گوٲہی دِین۔ یوٚتام نہٕ تِم گوٲہی دِین کہِ معبوٗدِ برحق چھُ صرف حضرت اللہ، یوٚتام نہٕ تِم گوٲہی دِین محمد صلی اللہ علیہ وسلم چھُ رۄب سُنٛد بندٕ تہٕ تسُنٛد رسول۔ نبی علیہ السلام چھُ گۄڈٕ رۄب سُنٛد بندٕ کرُن تسلیٖم، پتہٕ رۄب سُنٛد رسول کرُن تسلیٖم۔ یِم مکٕکۍ ٲسۍ، تِم ٲسۍ نبی علیہ السلامس رۄب سُنٛد بندٕ کران تسلیٖم، رسول ٲسۍ نہٕ تسلیٖم کران۔ یُس أزیُک مُشرِک چھُ، مکی مُشرِکس تہٕ أزکِس مُشرِکس چھِ یِژٕے فرق۔ مکی مُشرِک اوس نبی علیہ السلامس بندٕ کران تسلیٖم، رسول اوس نہٕ تسلیٖم کران کینٛہہ۔ أزکِس مُشرِکس چھُ عقیٖدٕ، سُہ چھُ نبی علیہ السلامس رسول کران تسلیٖم، بندٕ چھُنہٕ تسلیٖم کران، بندٕ چھُنہٕ تسلیٖم کران کینٛہہ۔ ہم ٲسۍ بندٕ مانان، رسول ماننس ٲسۍ انکار کران۔ یہِ چھُ رسول مانان، بندٕ ماننس چھُنہٕ انکار کران۔ یِم اہل السنہ والجماعہ چھِ، تِم چھِ دپان نبی علیہ السلام چھُ بندٕ، نبی علیہ السلام چھُ بشر، مگر افضل البشر۔ اور بیٚیہِ چھِ تتھ سۭتۍ سۭتۍ اللہ تعالیٰ سُنٛد رسول، تِم چھِ خاتم النبیین صلی اللہ علیہ، ما کان محمد ابا احد من رجالکم ولکن رسول اللہ و خاتم۔ یِہوٚے چھُ اعتدالٕچ وتھ۔ یِہوٚے چھُ صحیح منہج۔ نبی علیہ السلام رۄب سُنٛد بندٕ کرُن تسلیٖم اور اللہ تعالیٰ سُنٛد بندٕ تسلیٖم کرنہٕ پتہٕ رۄب سُنٛد رسول کرُن تسلیٖم۔ اور اسہِ چھُ الحمدللہ یِہوٚے عقیٖدٕ۔ عبداللہ ابن عمر فرماوان، نبی علیہ السلامو فرمو مےٚ، تُہۍ کٔرِو لُکن سۭتۍ قتال، لُکن سۭتۍ کٔرِو جنگ توٚتام، یوٚتام نہٕ تِم شہادت دِین رۄب سٕنٛدِ معبوٗد آسنٕچ، بیٚیہِ کَرن معبوٗدانِ باطلن انکار، بیٚیہِ یوٚتام نہٕ تِم شہادت دِین محمد صلی اللہ علیہ وسلم چھُ رۄب سُنٛد بندٕ تہٕ تسُنٛد رسول۔ ویقیموا الصلاۃ، توٚتام کٔرِو لوٗکن سۭتۍ جنگ، توٚتام کٔرِو قتال لوٗکن سۭتۍ، یوٚتام نہٕ تِم نماز قٲیِم کرن۔ ویؤتوا الزکاۃ، بیٚیہِ کٔرِو توٚتام تِمن سۭتۍ جنگ، یوٚتام نہٕ تِم پننِس مالس دِین زکوٰۃ۔ یِہوٚے چھُ سُہ حدیث ییٚمہِ تل ابو بکر صدیق رضی اللہ عنہن استدلال کوٚر، ییٚمہِ ساتہٕ تِہنٛدِس دورِ مبارکس منٛز، مبارک دورس منٛز ییٚمہِ ساتہٕ کینٛہہ صاحب گٔے کھڑا، تِمو دوٚپ، أسۍ پرو نماز، أسۍ کرو جہاد، أسۍ کرو حج، أسۍ تھاوو روزٕ، أسۍ ونو لا الہ الا اللہ، کلمہ توحید، أسۍ کرو سورُے، مگر مالس زکوٰۃ دِمو نہٕ۔ ابو بکر صدیق رضی اللہ عنہ کوٚر اَمے حدیث تل استدلال۔ فرمونکھ، اگر کانٛہہ زکاتس انکار کرِ، تٔمِس خلاف کرِ جہاد ابو بکر صدیق رضی اللہ عنہ۔ یُتُے ہوت نہٕ کینٛہہ، اگر کانٛہہ نبی علیہ الصلوۃ والسلام سٕنٛدِس مبارک زمانس منٛز اوس زکاتس اندر اوٗنٹ دِوان لاکم ہٮ۪تھ، اگر از اوٗنٹ دی لاکم رُکایہِ، تٔمِس سۭتۍ تہِ کرِ جہاد ابو بکر صدیق رضی اللہ عنہ۔ یتھ پٮ۪ٹھ فاروق اعظم رضی اللہ عنہ آو، تٔمۍ کوٚر عرض، اتھ فٲصلس پٮ۪ٹھ کٔرِو نظرِ ثانی، وٕنکٮ۪س چھِنہٕ تِم حالات کینٛہہ۔ مسلمانن ہٕنٛدٮ۪ن صفن منٛز چھُ تھوڑا تشویش، اکہِ طرفہٕ چھِ بٔڑ اکھ جماعت کران زکاتس انکار، بیٚکہِ طرفہٕ چھِ کاذبین نبوت، یِم کاذبین چھِ، یِم اپزٲرۍ چھِ، نبوتُک دعویٰ کران۔ یِمن اندر مسیلمہ کذاب وغیرہ اوس، فرموکھ، وٕنکٮ۪س کٔرِو اتھ فٲصلس پٮ۪ٹھ نظرِ ثانی، تھوڑا یِمن دِیِو مہلت۔ ابو بکر صدیق رضی اللہ عنہ دوٚپنس، اے عمر، جہالت کِس دورس اندر، دورِ جاہلیتس اندر اوسُکھ بڑٕ قوی تہٕ مضبوط، بڑٕ طاقتور۔ اسلام قبول کرنہٕ پتہٕ گوکھا کمزور؟ مےٚ چھُ اللہ تعالیٰ سُنٛد قسم، ابو بکر صدیق رضی اللہ تعالیٰ عنہ یا تہِ ہیٚیہِ یِمن برابر زکات، یا تہِ دِیہِ اتھ معاملس منٛز پنُن جانِ عزیز ابو بکر صدیق رضی اللہ عنہ۔ یوٗتاہ غٲرت مند ابو بکر الصدیق رضی اللہ عنہ۔ اَمے حدیث تل کوٚرُکھ استدلال، فرموکھ، بہٕ کرٕ تِمن سۭتۍ جہاد۔ یُس نہٕ نماز پرِ، یُس نہٕ مالس زکات دِ۔ رسول کریمو چھُ حکم دیُتمُت عبداللہ ابن عمرس، تُہۍ کٔرۍزیو جہاد تِمن سۭتۍ یِم نہٕ شہادت دِیَن کلمہ توحیدٕچ، بیٚیہِ یِم نہٕ نماز قٲیِم کرن اور پننِس مالس زکات دِیَن۔ مسلمانو، نمازِ ہٕنٛز اہمیت چھِ سمجھٕنۍ۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، فرموکھ، ییٚلہِ قیامت بپا گژھِ، ییٚلہِ قیامت بپا گژھِ، یِم نمازِ قدردان آسن نہٕ کینٛہہ، یِمو نمازِ ہٕنٛز پابندی کٔرمٕژ آسہِ نہٕ کینٛہہ، تۄہہِ چھا پتہ تِہُنٛد انجام کیٛاہ آسہِ؟ رسول اللہ صلی اللہ علیہ وسلم فرمو، یا تہِ وۄتھن تِم فرعونس سۭتۍ، یا تہِ وۄتھن قارونس سۭتۍ، یا تہِ وۄتھن ہامانس سۭتۍ، یا تہِ وۄتھن ابی ابن خلفس سۭتۍ۔ یِمنٕے ژورن سۭتۍ آسہِ یِہُنٛد انجام۔ یِم علماء محدثین چھِ، تِم کرن بیان، دپان، نبی علیہ الصلوۃ والسلام فرمو، یا تہِ وۄتھن فرعونس سۭتۍ، یا تہِ وۄتھن ہامانس سۭتۍ، یا تہِ وۄتھن قارونس سۭتۍ، یا تہِ وۄتھن ابی ابن خلفس سۭتۍ۔ یِمے ژور اشخاص کیازِ کٔرِکھ بیان؟ فرعونس سۭتۍ وۄتھن تِم، یِم عذر بناین، دپان، أسۍ ٲسۍ بڑٮ۪ن بڑٮ۪ن عہدن پٮ۪ٹھ فٲیز، أسۍ ٲسۍ بادشاہ، أسۍ سمجھو، تِم ٲسۍ بادشاہ، تِم ٲسۍ بڑٮ۪ن عہدن پٮ۪ٹھ فٲیز، تِم ٲسۍ بادشاہ پننہِ وقتٕکۍ، عمرا پننہِ وقتٕکۍ، سلاطین پننہِ وقتٕکۍ۔ پتہٕ بناین عذر پنٕنۍ بادشاہیت، پتہٕ بناین عذر پنٕنۍ سلطنت۔ اسہِ ما آو سلطنت کیو امورو پٮ۪ٹھ وقت کہِ أسۍ پرہاو زانٛہہ نماز؟ نبی علیہ الصلوۃ والسلام سُنٛد اشارٕ چھُ کہِ تِمن اشخاصن ہُنٛد انجام آسہِ فرعونس سۭتۍ، یِم بادشاہیت عذر بناین نماز نہ پرنس، یِم عذر بناین ملازمت پنٕنۍ، یِم عذر بناین پوسٹ پنُن، دپن، أسۍ ٲسۍ دفترس منٛز آوٕرۍ، تس کاغذی کٲم، از چھا نوکری کرٕنۍ سہل؟ اتہِ نہ حض وقتٕے یِوان۔ یِم عذر بناین ملازمت، تِم وۄتھن ہامانس سۭتۍ۔ ہامان اوس ساروی کھۄتہٕ بوٚڑ مُلٲزِم فرعون سٕنٛدِس کوٹس منٛز۔ ساروی کھۄتہٕ بوٚڑ مُلٲزِم اوس یہِ فرعون سٕنٛدِس کوٹس منٛز۔ حق آو أمِس سمجھ، صحیح کتھ آیہِ أمِس سمجھ، مگر أمِس بنے ملازمت عذر حق قبول کرنس منٛز۔ دوٚپُن، تیٚلہِ چھِ مےٚ ملازمت ترٛاوٕنۍ، تیٚلہِ ہٮ۪کہٕ بہٕ حق قبول کٔرِتھ، ورنہ اگر بہٕ مُلٲزِم چھُس ییٚمہِ کوٹُک، تیٚلہِ چھُ مےٚ تی مانُن، یہِ سلطنت ونان چھِ، یہِ کوٹ میون ونان چھُ۔ أمِس بنے پنٕنۍ ملازمت عذر حق قبول کرنس منٛز۔ ییٚمِس از تہِ ملازمت عذر بنہِ، ییٚمِس از تہِ ملازمت عذر بنہِ، دپہِ، وۄنۍ کتہِ چھُ مےٚ فرصت ملازمت پٮ۪ٹھ، بہٕ کرٕ رۄبہٕ سٕنٛز عبادت، تٔمۍ سُنٛد انجام آسہِ أمسٕے ہامانس سۭتۍ، یُس عذر بنایہِ پنٕنۍ ملازمت تہٕ پنُن جاب، یُس عذر بنایہِ پنٕنۍ دولت، پنٕنۍ تجارت، پنُن بزنس۔ دپہِ، مےٚ آیہِ نہٕ فرصتٕے، بہٕ ترٛووُس نہٕ پنٕنۍ تجارتن یَلَے، پنٕنۍ کارٕبارن، دُکانن بہٕ ترٛووُس نہٕ یَلَے۔ أمۍ سُنٛد انجام آسہِ قارونس سۭتۍ۔ تٔمۍ کوٚر پوٗرٕ زندگی دولت جمع، مگر یہِ دولت بکار لٔجِس نہٕ، کُنے لٔجِس نہٕ یہِ دولت بکار۔ روایتن منٛز چھُ کہِ أمِس آسہٕ واریاہن اوٗنٹن پٮ۪ٹھ آسان خزانن ہٕنٛز کۄنٛزٕ، ییٖژاہ دولت ٲس اللہ تعالیٰ ہن أمِس دِژمٕژ۔ پتہٕ ییٚلہِ أمِس موسیٰ علیہ السلام گوٚو، دوٚپنَس، "وَلہٕ سا، ژٕ دِ اَمہِ مالہٕ منٛز رۄبہٕ سُنٛد حصہٕ۔" أمۍ دوٚپ، "کُس مال؟ یہِ چھُ مےٚ پننہِ محنتہٕ سۭتۍ کمومُت، یہِ چھُ مےٚ پننہِ قوت سۭتۍ کمومُت، یہِ چھُ مےٚ پننہِ تگن گٔری سۭتۍ کمومُت، اَمہِ منٛز تہِ رۄبہٕ سُنٛد حصہٕ؟ بہٕ چھُس انکار کران۔" اللہ تعالیٰ ہن دیُت زٔمیٖنَس حُکُم، "فخسفنا به وبداره الارض"، زٔمیٖن گٔے شق، یہِ گوٚو زٔمیٖنَس اندر دٔسِتھ، یِم خزانن ہٕنٛز کۄنٛزٕ وۄنٛزٕ ہٮ۪تھ گوٚو یہِ زٔمیٖنَس منٛز دٔسِتھ۔ بعض علماء چھِ فرماوان، قیامت یوٚتام بپا گژھِ، توٚتام روزِ سُہ زٔمیٖنَس منٛز بۄن بۄن وسان، یوٚتام قیامت بپا گژھِ۔ سُہ چھُ وسان اکھ اکھ گِرہ زٔمیٖنس بۄن، سُہ چھُ وسان زٔمیٖنس تل، قیامت کِس صبحس تام روزِ تٔمِس عذاب یِہوے۔ اور یُس عذر بنایہِ پنٕنۍ تجارت، تٔمۍ سُنٛد انجام آسہِ قیامت کہِ دۄہ أمۍ سٕے سۭتۍ۔ یُس عذر بنایہِ پنٕنۍ باغ تہٕ پنٕنۍ زٔمیٖن۔ ابی ابن خلف چھُ بوٚڑ زٔمیٖندار اوسمُت۔ ابی ابن خلف چھُ بوٚڑ زٔمیٖندار اوسمُت۔ اوے ییٚلہِ محمد رسول اللہ صلی اللہ علیہ وسلم مدینس منٛز بِہِتھ اکہِ لٹہِ جنتُک تذکر کوٚر، صحابن فرمووُکھ، جنتس منٛز آسہِ زٔمیٖندٲری تہِ، مگر تتِچ زٔمیٖندٲری تہٕ ییٚتِچ زٔمیٖندٲری چھِ مُختٔلِف۔ صحابو کوٚر عرض، کِتھ پٲٹھۍ؟ نبی علیہ السلامو فرمووُکھ، تتِچ زٔمیٖندٲری چھِ مُختٔلِف دُنیہٕکہِ زٔمیٖندٲری نِش ییٚمہِ اعتبار، تتہِ آسہِ زٔمیٖندار فصل ووان برونٛہہ برونٛہہ، سُہ آسہِ پتہٕ پتہٕ گژھان تیار۔ دُپہرن تام آسہِ فصل مۄکلاوان ؤلِتھ اور دُپہر بعد آسہِ یہِ فصل سُہ لونان حض۔ یِم مدیٖنٕکۍ انصار صحابہ ٲسۍ، تِمو ترٛوو اسُن۔ نبی علیہ السلامو فرمووُکھ، تۄہہِ کیٛازِ اوسوٕ، تۄہہِ کیٛازِ کوٚر تبسم؟ تِمو کوٚر عرض، انصار چھِ، یِم حض مہاجر چھِ زٔمیٖندار یا رسول اللہ صلی اللہ علیہ وسلم، یِم لگن تتہِ زٔمیٖندٲری اصل۔ تِمو ترٛوو أتھۍ پٮ۪ٹھ اسُن۔ رسول اللہ صلی اللہ علیہ وسلمو تہِ کوٚر تبسم اتھ کتھِ پٮ۪ٹھ۔ ابی ابن خلف اوس بوٚڑ زٔمیٖندار، بوٚڑ زٔمیٖندار۔ اگر تۄہہِ منٛز کٲنٛسہِ سورہ عبس پوٚرمُت آسہِ، عبس وتولى أن جاءه الأعمى وما يدريك لعله يزكى أو يذكر فتنفعه الذكرى۔ بعض مفسر چھِ لیکھان کہِ نبی علیہ السلام اوس امہِ ساتہٕ أمۍ سٕے ابی ابن خلفس واز۔ بعض مفسر چھِ لیکھان أمۍ سٕے ٲسۍ واز پران امہِ ساتہٕ۔ بعض چھِ لیکھان نہ، ابو جہل تہِ اوس سۭتۍ، یا ربیعہ سٕنٛدۍ زٕ نیٚچی شیبہ تہٕ عتبہ، یِم تہِ ٲسۍ امہِ ساتہٕ سۭتۍ۔ مگر اصل چھُ علماء مفسرین متفق یتھ کتھِ پٮ۪ٹھ، دپان نہ، امہِ ساتہٕ اوس ابی ابن خلف آمُت نبی علیہ الصلوۃ والسلامس نِش۔ رسول اللہ صلی اللہ علیہ وسلم اوس ابی ابن خلفس واز پران۔ ییٚمہِ ساتہٕ عبداللہ ابن ام مکتوم آو، أمۍ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض چھُ سوال، میون سوال بوٗزتو۔ عبس وتولى، رب چھُ فرماوان، نبی علیہ الصلوۃ والسلامس گوٚو روئے مبارک تبدیل، تُرُش رو گوٚو روئے مبارک، اور پنُن جبین مبارک پھِرُکھ بیٚیِس طرفس کُن۔ امہِ موٗجوٗب کہِ اگر عبداللہ ابن ام مکتوم پتہٕ تہِ یی ہے، گۄڈٕ دِمہٕ ہا بہٕ ابی ابن خلفسٕے دعوت۔ یہِ چھُ سردار، گۄڈٕ دِمہٕ ہا بہٕ أمۍ سٕے دعوت۔ اللہ تعالیٰ ہن کٔر ڈانٛٹ ڈپٹ پننِس پیغمبرس، عبس وتولى أن جاءه الأعمى۔ کیٛاہ حض، تۄہہِ پھِروا پنُن روئے مبارک أمِس نِش بیٚیِس طرفس؟ تۄہہِ آوا جبین مبارکس پٮ۪ٹھ آوا تۄہہِ بل، یتھ أسۍ ونان چھِ، یا تُرُش رو گوٚوا جبین مبارک، تۄہہِ پھِروٕ پنُن روے بیٚکِس طرفس کُن اور یہِ نابینا کوٚروٕ نظر انداز یا رسول اللہ صلی اللہ علیہ وسلم، یہِ کوٚروٕ تۄہہِ نظر انداز؟ ممکن چھُ اگر تُہۍ أمِس نصیحت کٔرِو، یہِ لبہِ ہے زیادٕ فٲیدٕ، بنسبت تٔمِس شخصس ییٚمِس تُہۍ نصیحت کران چھِو۔ نبی علیہ السلامس آیہِ ڈانٛٹ ڈپٹ اتھ پٮ۪ٹھ کرنہٕ، یہِ کیٛازِ کوٚرُتھ ژےٚ نظر انداز؟ امہِ تل ونہو تۄہہِ بہٕ اکھ علمی نۄقطہٕ، یُس زن مفسرین چھِ لیکھان۔ دپان، پرٛٮ۪تھ کٲنٛسہِ انسان سٕنٛز غلطی ہیٚکہِ چھُپِتھ، پرٛٮ۪تھ کٲنٛسہِ صاحبہٕ سٕنٛز غلطی ہیٚکہِ چھُپِتھ، مگر اگر مولوی صٲب لۄکٹہِ کھۄتہٕ لۄکٕٹ غلطی تہِ کرِ، بنٛد کمرس منٛز تہِ کرِ غلطی، ژور دیوٲری منٛز تہِ کرِ غلطی، وِدِن the four walls کرِ یہِ غلطی، أمۍ سٕنٛز غلطی ہیٚکہِ نہٕ چھُپِتھ۔ یہِ چھُ نُمٲیِندٕ رۄب سٕنٛدِ دیٖنُک۔ امہِ آیت تل چھُ علماء یہِ نۄقطہٕ بیان کران۔ رسول کریم صلی اللہ علیہ وسلم کوٚر معموٗلی پنُن جبین مبارک پھِرُکھ بیٚیِس طرفس کُن۔ اللہ تعالیٰ ہن دوٚپ، نہ حض، تُہۍ چھِو داعی اعظم صلی اللہ علیہ، یہِ غلطی کرِ نہٕ اللہ تعالیٰ معاف کینٛہہ، اتھ پٮ۪ٹھ کٔرٕکھ ڈانٛٹ ڈپٹ۔ گوٚو علماء چھِ فرمان، اگر کانٛہہ داعی دیٖن ہلکہٕ پھُلکہٕ غلطی تہِ کرِ، أمۍ سٕنٛز یہِ غلطی چھَنہٕ قابلِ معاف، یہِ ہیٚکہِ نہٕ چھُپِتھ کینٛہہ، یہِ گژھِ ایکسپوز کُنہِ تہِ صوٗرتس منٛز۔ اوے پزِ داعین پننِس کردارس دۄیو دۄیو اتھو رٲچھ۔ تُہنٛز غلطی نہ ہیٚکہِ نہٕ داعیو چھُپِتھ کینٛہہ۔ پیغمبر کریم صلی اللہ علیہ وسلم پھِر صرف روئے مبارک بیٚیِس طرفس کُن، رۄبن کٔر ڈانٛٹ ڈپٹ۔ تۄہہِ نہ حض پزِ ہے نہٕ روئے مبارک بیٚکِس طرفس کُن پھِرُن کینٛہہ۔ گوٚو اسہِ پزِ پننِس کردارس پانے رٲچھ، داعین پزِ پننِس کردارس پانے رٲچھ کرٕنۍ۔ داعی یوٗتاہ کردارن مضبوٗط آسہِ، تیوٗتاہ چھُ أمۍ سٕنٛز دعوت اثر انداز آسان۔ یوٗتاہ أمِس کردارس اندر چھُ گنٛد آسان، تیوٗتاہ چھُ أمۍ سٕنٛدِس دعوتس منٛز تہِ گنٛد آسان۔ یِم مشرکین چھِنہ، یِم مشرک صاحب چھِ آز دعوتٕچ کٲم کران۔ تِہنٛدِس دعوتس منٛز کون چھُ تاثیر؟ تِکیٛازِ ییٖژاہ تِمن عقٲیدن منٛز چھَنہ گنٛد، تیٖژاہ چھِ تِہنٛدِس دعوتس منٛز تہِ گنٛد۔ اوے چھِنہٕ لُکھ تِہُنٛد واز بوٗزِتھ اثر رٹان، لُکھ چھِنہٕ مُتٲثر گژھان تِہنٛدِ وازٕ سۭتۍ کینٛہہ۔ ہیٚکہِ اکھ جماعت مُتٲثر گٔژھِتھ، مگر تِہنٛدِس عقیٖدس منٛز تہِ آسہِ گنٛدٕے۔ بہرحال، عرض کرنُک مُدعا و مقصد، ابی ابن خلف اوس بوٚڑ بارٕ سردار، یہِ اوس بوٚڑ بارٕ باغبان۔ أمِس اوس واریاہ زٔمیٖن باغن تل۔ نبی علیہ الصلوۃ والسلامو فرمو، یُس نمازِ اندر عذر بنایہِ پنٕنۍ زٔمیٖن، پنٕنۍ باغ، دپہِ، مےٚ آیہِ نہٕ فرصت زٔمیٖنن ہٕنٛدِ سبب، باغبٲنی ہٕنٛدِ سبب، بہٕ لوٚگُس آوُر پننہِ کامہِ سۭتۍ، مےٚ آیہِ نہٕ فرصت نمازِ۔ أمۍ سُنٛد انجام آسہِ أمۍ سٕے ابی بن خلفس سۭتۍ۔ اللہ تعالیٰ بچٲیِن اَمہِ بُرٕ انجام نِش۔ رۄب بنٲیِن اَسہِ پکہٕ نمٲزۍ۔ اللہ تعالیٰ دِیِن اَسہِ باجماعت نماز پرنُک توفیق۔ مسلسل زٕ جمعہ نمازِ ہٕنٛدِس فرضیتس پٮ۪ٹھ، اَمہِ کِس فضیلتس پٮ۪ٹھ اور اَمہِ کِس اہمیتس پٮ۪ٹھ۔ وجہ اوس یی کہِ رمضانس اندر چھُ اکثر اَسہِ وٕچھنہٕ آمُت، لُکھ چھِ جوک در جوک مسجدن یِوان، مگر ایام شوالُک ژٔنٛدٕر چھُ طلوع گژھان، لُکھ چھِ مسجدن یِنُے ترٛاوان۔ پتہٕ چھِ مسجدن ہٕنٛز رونق آہستہ آہستہ ختم گژھان۔ یَوٕ ٲس فجرن تہِ بٔرِتھ آسان مسجد، آز چھِ أسۍ وٕچھان فجرن چھُنہٕ اکھ صف تہِ آسان۔ یہِ کۭژاہ بے وفٲیی چھِ اللہ تعالیٰ ہس سۭتۍ، یہِ کوٗتاہ دھوکہٕ چھُ اللہ تعالیٰ ہس سۭتۍ۔ حالانکہ أسۍ چھِنہٕ اللہ تعالیٰ ہس دھوکہٕ دِوان، أسۍ چھِ یہِ پننٮ۪ن پانن پانے دھوکہٕ۔ اللہ تعالیٰ ہس کیٛاہ ہٮ۪کو أسۍ دھوکہٕ دِتھ؟ أسۍ چھِ پننٮ۪ن نفسن یہِ پانے دھوکہٕ دِوان۔ میانیو عزیزو، سلف ٲسۍ وٕچھان، کانٛہہ عمل گٔیا اَسہِ نِش قبوٗل، تِم ٲسۍ عملہِ پتہٕ وٕچھان کہِ اَسہِ کوٗتاہ دوام روٗد اَتھ عملہِ پٮ۪ٹھ۔ لہذا کٔرِتھ تھٲیزیو دوام اَتھ اندر۔ یہِ نہ راتھ تام تُہۍ نٮ۪مٲزۍ ٲسِو تہٕ آز آسہِ تُہُنٛد شُمار تِمن اندر یِم نہٕ کٕہٕنۍ نٮ۪ماز آسن آز پران۔ نٮ۪مازِ ہُنٛد عادت بنٲیِو، نٮ۪مازِ ہُنٛد عادت بنٲیِو۔ رۄب سُنٛد غلام بٔنِو، اَمے عظیٖم مقصد خٲطرٕ چھِ اللہ تعالیٰ ہن أسۍ پٲدٕ کٔرمٕتۍ۔ اگر نہٕ تُہۍ رۄب سٕنٛدۍ غلام بٔنِو، یا تہِ بٔنِو نفسٕکۍ غلام، یا تہِ بٔنِو شیطان سٕنٛدۍ غلام۔ رۄب دِیِن بوٗزِتھ عمل کرنُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين.